الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس کیٛاہ چھُ گوٚبرو؟ سِکِستھ، سبجیکٹ چھُ کشمیری۔ ڈیٹ 14/10/2020۔ ٹاپک چھُ وۄلُر۔ کیونکہ اتھ چھُ وٕنکیٚنس گوٚبرو چلان رِوِجن۔ سمجھ چھُوا یِوان؟ تہٕ یہِ مۄکلو اَسہِ وٕچھ تھوڑا بہت اَتھ پوٗرٕ ذہن، بیٚیہِ تھٲیزیو یِمن سوالن ہُنٛد پوٗرٕ پٲٹھۍ خیال تھٲیزیو یاد۔ یِم کٔرۍزیو یاد۔ وٕچھ سا، اَسہِ چھِ وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ تۄہہِ آسیو یہِ بوٗزمُت۔ کیونکہ عام چھِ تِم صُبحٲے واتان اورَے بنٛڈٕپورِ پٮ۪ٹھٕے تِم گاڈٕ وۄزٕلۍ چٲنٛٹۍ کٔرِتھ۔ وۄزٕلۍ چٲنٛٹۍ کٔرِتھ ہنا کرٛہِنۍ رنٛگ، یِم گاڈٕ چھِ سٮ۪ٹھاہ مَزٕدار آسان۔ سمجھ چھُوا یِوان؟ وۄلرَس أنٛدۍ أنٛدۍ چھِ ناو، وۄلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچَن لۄکچَن لَرٮ۪ن منٛز بَسَن وٲلۍ گاڈٕ ہٲنز چھِ اَتھ کارَس پٮ۪ٹھ پَنُن گُزارٕ کران۔ اَتھ وۄلرَس سۭتۍ سۭتۍ چھِ گوٚبرو بٔستی، یِمَن گاڈٕ ہٲنز اَتہِ چھِ، أتھۍ منٛز، أتھۍ پٮ۪ٹھ چھِ یِم گُزارٕ کران۔ تۄہہِ چھُوا یِوان سمجھ؟ شاباش۔ گاڈٕ رٹنہٕ خٲطرٕ لاسن دِنہٕ تہٕ پونٛسہٕ وٕگراونہٕ خٲطرٕ چھُ سرکارن اکھ الگ محکمہٕ تھوٚومُت، یتھ محکمے فِشریٖز ونان چھِ۔ سمجھ چھُوا یِوان؟ شاباش۔ یِمو لاسنو سۭتۍ چھِ سرکارس کٲفی آمدنی یِوان۔ یِم عام پٲداوار علاوٕ چھِ وۄلرَس منٛز ندٕرۍ تہِ وۄپدان۔ وۄلرَس منٛز چھِ یٲگی ٲبی جاناوارن ہٕنٛز کٲفی تعداد تہِ آسان گوٚبرو۔ یِمن ٲبی جاناوارن چھُ بیوٚن بیوٚن قٕسم، مگر سارنٕے چھِ، سٲری چھِ پٔژھٮ۪ن وَنان۔ تہٕ ندرٮ۪ن تہٕ پٔژھنٮ۪ن ہُنٛد شِکار سۭتۍ چھُ واریاہن لوٗکن اوزکہٕ میلان۔ سمجھ چھُوا یِوان؟ پٔژھن چھُ والہٕ واچھِ سۭتۍ رٹنہٕ یِوان، والہٕ وٲچھ یِوان لاگنہٕ تہٕ بندوٗقو سۭتۍ شِکار کرنہٕ یِوان۔ شِکارٮ۪ن ہُنٛد لاسنہٕ پونٛسہٕ سۭتۍ چھِ محکمے رکس اینڈ فارمز کٲفی آمدنی یِوان۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان گوٚبرو، یِمن منٛز کٲفی تعدادس منٛز ویٖرۍ، یعنی ایٖرۍ یِمن وَنان چھِ، ویٖرۍ وۄپداونہٕ چھےٚ یِوان۔ یَتھ بَڑٮ۪ن بَڑٮ۪ن ویٖرِ وارَن چھِ نرسری، تَتہِ چھِ نرسری تہِ وَنان تِمن۔ یِمن ویٖرٮ۪ن چھُ محکمے جنگلات وۄپداوان۔ یِہوٚے محکمہٕ چھُ اَمِچ رٲچھ راوَٹھ تہِ کران۔ ویٖرۍ پلاٹ بالینگ گٔژھِتھ چھِ ژٹنٲوِتھ محکمس کٲفی آمدنی یِوان۔ ویٖرۍ لٔکرِ چھےٚ مٮ۪وٕ بیٹ، کرکٹ بیٹ بناونہٕ علاوٕ زالنس تہِ لگان۔ یِتھ پٲٹھۍ چھُ وۄلرس عوٲمی تہٕ سرکٲری سوٚتھرِس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت۔ سمجھ چھُوا یِوان میانیو یارو؟ شاباش۔ یِم سٲری چیٖز نظرِ تھٲوِتھ چھُ نیٚبرِم سٲلٲنۍ وۄلرُک سٲل کرنہٕ خٲطرٕ تور یِوان۔ پتہٕ چھُ اَتھ لفظ تہٕ معنی بۄنہٕ کَنہِ زیٖس۔ زیٖس کیٛاہ سا گوٚو گوٚبرو؟ سوٚن کھۄڈ، یعنی دۄب یَتھ وَنان چھِ أسۍ پَنٕنۍ پٲٹھۍ۔ چورَس کیٛاہ سا گوٚو گوٚبرو؟ ژۄکوٗنٛجل۔ سمجھ چھُوا یِوان؟ باڈو کیٛاہ سا گوٚو؟ کاٹ، یعنی وٕچھُن سٮ۪ٹھاہ کھجر تہٕ زیچھر کیٛاہ چھُ آسان۔ سر کیٛاہ سا گوٚو؟ بوٚڑ ناگ۔ تہہ گوٚو زور، گنٛڈ گوٚو آباد، سوٗز زیادٕ گوٚو طاقت، یعنی زندگٲنی۔ خستہٕ حال گوٚو بس یُتُے چھُ یَتھ۔ بوٗزو گوٚبرو؟ تہٕ لہذا کٔرِتھ اِنشاءاللہ پگاہ پَرو أسۍ بقایا۔